أعوذ بالله وآمنت بالله وتوكلت على الله، لا حول ولا قوة إلا بالله العلي العظيم. نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا هو الملك الذي لا ينازع في ملكه ولا يضاد في حكمه، يعذب من يشاء بما يشاء كيف يشاء، ويرحم من يشاء بما يشاء كيف يشاء. الحمد لله رب العالمين، بارئ الخلائق أجمعين، الذي عرفني بأنبيائه الكرام، الذي جعل رزقي في يديه ولم يجعل رزقي بين أيدي الناس، الذي ستر ذنوبي وعيوبي ولم يحفظني بين الخلائق. الحمد لله، ثم الحمد لله الذي جعلنا من أمة سيد الأنبياء والمرسلين، حبيبنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا، المصطفى الأمجد والمحمود الأحمد، أعني أبي القاسم محمد. صل على وعلى آله الطيبين الطاهرين المعصومين الهداة المهديين. من ركب السفينة نجا واهتدى، ومن تخلف عنها ضل فغرق وهوى. اللهم صل على نبيه وذريته عليهم الصلاة والسلام، سيما على بقية الله في الأرض، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم وشجاعتهم وطهارتهم ومناقبهم أجمعين من الآن إلى قيام يوم الدين. عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. بندگانِ خدا، تۄہہِ سارنٕے بیٚیہِ پننِس پانس، پننِس اہل و عیالس تقویٰ الٰہی وصیت کران، نصیحت کران، سفٲرِش کران کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ تقویٰ الٰہی چھُ انسان سُنٛد زیور یتھ دُنیاہس منٛز تہِ اور دربارگاہِ پروردگارِ عالم بہرحال۔ یہِ قانوٗن اپنٲوِتھ چھُ انسان پننہِ انسانیتُک عزت تہٕ آبروٗ باقی تھاوان۔ اتھ قانوٗنس پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھِ تمام انسان باہمی معاشرتی زندگی بڑٕ عزت تہٕ وقار سان گُزاران۔ یہِ چھُ سُہ قانوٗن، یتھ قانوٗنس پٮ۪ٹھ اگر انسان عمل کرِ، خداے تعالیٰ سُنٛد پرٛٮ۪تھ کانٛہہ حُکم اوٚنُن بجا۔ تقویٰ الٰہی حٲصِل کرنٕکۍ ذرایع چھِ مُختٔلِف اندازس منٛز، مُختٔلِف طُرق، مُختٔلِف حیثیت چھِ تقویٰ الٰہی اختیار کرنہٕ خٲطرٕ۔ مُختٔلِف عناصر چھِ اَسہِ مددگار سپدان تقویٰ الٰہی اختیار کرنس منٛز۔ مثلاً، مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ پٔتمِس جمعہ پٮ۪ٹھ تہِ عرض کہِ تقوی الہیُک اکھ عنصر چھُ یہِ کہِ أسۍ کرو ایام اللہ ہُنٛد احترام۔ ایام اللہ کیٛاہ گٔے؟ یِم ایام پروردگار عالمن پانس کُن منسوب کٔرۍ، یِمن ہُنٛد احترام بندگانِ خداین پٮ۪ٹھ فرض کوٚر، یا یِمن ہٕنٛدِس احترامس منٛز پننٮ۪ن بندن ثواب معین تہٕ مقرر کوٚر، تِمن ایامن منٛز خداے تعالیٰ سٕنٛز یاد زیادٕ کھۄتہٕ زیادٕ کرٕنۍ۔ پروردگار عالم چھُ بندس موقعہٕ ژھانڈان، اکھ نہٕ بیاکھ نہٕ کانٛہہ موقعہ گوٚژھ مےٚ یُن، چونکہ مےٚ بنایمکھ ژٕ بہترین مخلوق دُنیاہس منٛز، اور تھٔکِتھ ونیام پننٮ۪ن ملائکن، لقد خلقنا الانسان فی احسن تقویم، مےٚ کوٚر یہِ انسان بہترین خلقتس منٛز پٲدٕ، بہترین شکل و شمائلس منٛز پٲدٕ۔ أمِس کوٚر مےٚ عقل وضعیت، أمِس کوٚر مےٚ تدبر، تفکر، تعقل کوٚر مےٚ أمِس وضعیت أمۍ سٕنٛدِس اتھ ناتواں جسمس منٛز، اور أمِس دیُتُم امتیاز تمام مخلوقاتن درمیان۔ أمِس ووٚنُم حضرت انسان، یا بالفاظ دیگر اشرف مخلوق، یعنی ساروی کھۄتہٕ شریف ترین، با عزت تہٕ با آبرو مخلوق آو یہِ انسان قرار دِنہٕ۔ أمِس تہِ چھُ خداے تعالیٰ چھُ موقعہٕ ژھانڈان کہِ یہِ بندے خدا اگر ییٚتھۍ حُکمس پٮ۪ٹھ عمل کرِ ہے، یِہوٚے ما گژھِ أمِس میانہِ بارگاہہِ منٛز حٲضِر گژھنہٕ خٲطرٕ مددگار ثٲبت۔ مثلاً، یتھ ماہِ رجب المرجب، یُس ماہِ عصب، یعنی یتھ أسۍ ونو کہِ یتھ منٛز خداے تعالیٰ سٕنٛز رحمت چھِ زیادٕ کھۄتہٕ زیادٕ بندن کُن مٲیِل چھِ آسان۔ عصب چھِ ونان، ییٚلہِ آسمان پٮ۪ٹھٕ بٲرِش چھِ وسان، یہِ چھِ بندن کُن یِوان، یہِ چھِ رحمت، یہِ چھِ نعماتن ہٕنٛز فراوانی کرنہٕ خٲطرٕ پروردگار عالمن بصورت رحمت انسانن پٮ۪ٹھ نٲزِل کوٚرمُت۔ یعنی امیُک مائلیت چھِ آسان، امیُک رجحان چھُ آسان بندگانِ خداین کُن۔ ماہِ رجب المرجبس تہِ تھووُکھ ناو، اکھ ناو ماہِ عصب، یعنی اتھ منٛز یِم رحمات خدا چھِ، اتھ منٛز یِم خداے تعالیٰ سٕنٛز رضا چھِ، خداے تعالیٰ سٕنٛز خوشنودی چھےٚ، تِم چھِ سارے مٲیِل گژھان بندے خدایس کُن۔ مگر بندے خدایس گژھِ شیطان موقعہٕ دیُن کہِ یہِ گوٚژھ خداے تعالیٰ سٕنٛز یِم رحمت پانس پٮ۪ٹھ رٹُن۔ مثلاً، اکھ لۄکُٹ کلمہٕ کوٚر مےٚ پٔتمِس جمعہ پٮ۪ٹھ تۄہہِ برونٛٹھ کنہِ عرض کہِ یِمن ایامن منٛز کۄس بٔڑ کتھ چھِ، اگر صُبحٲے ؤتھِتھ انسان أچھ ترٛاوِ یَلہٕ، نماز پرن، أتی ونہِ، استغفر اللہ و اسألہ التوبہ۔ ائمہ معصومینو فرموو یِتھے کٔنۍ کہِ یِمے الفاظ کرِ اختیار۔ یا چلو، کٲنٛسہِ چھُنہٕ یاد روزان و اسألہ التوبہ، سُہ ونہِ استغفر اللہ و اتوب الیہ۔ آیت اللہ مصباح یزدی، تٔمِس پنٕنۍ شاگرد سوال تہِ کران اتھ متعلق کہِ مثلاً أسۍ چھِ ونان صُبحٲے شامس استغفر اللہ، خدایا، أسۍ حض چھِ طلبِ مغفرت یژھان۔ یہِ چھُ بابِ استفعالس منٛز، ییٚلہِ غفر ییٚمہِ ساتہٕ استعمال کرون بابِ استفعالس منٛز، امیُک معنی گوٚو، مےٚ ہسا چھِ خٲہِش، یہِ چھُ خٲہِش ظٲہِر کرنہٕ خٲطرٕ یہِ باب استعمال آمُت کرنہٕ یا بناونہٕ آمُت کہِ بہٕ ہسا چھُس خداے تعالیٰ ہس طلبِ مغفرت یژھان، یعنی خداے تعالیٰ ہس کران عرض، خدایا، مےٚ کر تہٕ مغفرت، میانٮ۪ن گُناہن کر تہٕ عفو، میانٮ۪ن لغزشن کر تہٕ درگُزر۔ خداے تعالیٰ بوٗزِن سانٮ۪ن گُناہن، سانٮ۪ن لغزشن، سانٮ۪ن خطہن کٔرِن درگُزر، کیازِ یہِ چھُ ماہِ عصب، یتھ منٛز چھِ پروردگار عالم سٕنٛز رحمت بندگانِ خداین کُن مٲیِل آسان۔ طلاب چھِ سوال کران آیت اللہ مصباح یزدیَس، اسہِ کیٛاہ فٲیدٕ چھُ ییٚلہِ دۄہس انسان گناہ چھُ روزان کران، شامس چھِ أسۍ پران استغفر اللہ ربی واتوب الیہ، صبحس چھِ بیٚیہِ گناہ کران، پتہٕ چھُ بیٚیہِ وۄتھان شامس بیٚیہِ استغفر اللہ ربی واتوب، یہِ کیٛاہ فٲیدٕ آو؟ گناہ تہِ چھُ کران، استغفر اللہ ربی واتوب الیہ تہِ چھُ پران۔ آیت اللہ مصباح یزدی بہترین مثال پیش کران امہِ خٲطرٕ۔ أمۍ کوٚر یِمن طلابن سوال، میانیو عزیزو، تُہۍ ؤنِو مےٚ، تُہۍ کیٛاہ چھِو لاگان روزمرہ پنٕنۍ تن چھُپاونہٕ خٲطرٕ؟ تہٕ بس لباس حض، عبا حض، قبا حض، مثلاً قمیض یزار حض، کٲنٛسہِ وَنان کوٹ پینٹ حض، مختلف لباس حض چھِ أسۍ لاگان۔ تہٕ مےٚ ؤنۍتو تُہۍ، اگر یہِ لباس تُہۍ لاگان چھِو، اتھ چھُنہ پرٛٮ۪تھ دۄہ مل پٮ۪وان؟ اگر تُہۍ یہِ سونٛچِو کہِ اتھ چھُ مل پٮ۪وان پرٛٮ۪تھ دۄہ، وۄنۍ کیٛاہ فٲیدٕ چھُ یہِ چھلُن؟ یہِ کریو تۄہہِ بٮ۪مارٮ۪ن منٛز مُبتلا، یہِ کریو تۄہہِ نسیانن منٛز مُبتلا، یہِ کریو تۄہہِ پریشان حال بنایو، تُہنٛد حالت کرِ یہِ مفلوک الحالی منٛز بدل، بدل، یعنی یہِ بدلایہِ یتھ مفلوک الحالی منٛز۔ تۄہہِ یِیو پریشٲنی، تُہۍ گٔژھِو بٮ۪مار، تُہۍ گٔژھِو مختلف بٮ۪مارٮ۪ن منٛز مُبتلا۔ پتہٕ چھِو تُہۍ سونٛچان کہِ اتٮ۪تھ چھُو تۄہہِ یاد یِوان پیغمبر اسلام سُنٛد حدیث، النظافة نصف الایمان، صفٲیی ہسا چھِ انسان سُنٛد نصف ایمان۔ بس تُہۍ چھِو اتھ حدیثس پٮ۪ٹھ عمل کٔرِتھ صبحٲے تہٕ شامس یا دۄیہِ دُہۍ، ترٛیٚیہِ دُہۍ یا ژورِ دُہۍ، بعضے ممالکن منٛز ییٚتہِ گرمی کم چھِ آسان، تتہِ ژورِ دُہۍ، پانٛژِ دُہۍ یا ہفتہٕ پتہٕ، اور یتھ جایہِ زیادٕ گرمی چھِ آسان، پسیٖنہٕ چھُ یِوان، بدبوٗدار چھُ، پسیٖنہٕ چھُ وۄتھان، تتھ منٛز چھُ صبحٲے شامس تہِ یِوان لباس چھلنہٕ۔ وۄنۍ یہِ چھُو تۄہہِ ونان کہِ تُہۍ یُس لباس لٲگِو، یہِ گژھِ گنٛدٕ، امِچ کٲم چھِ گنٛدٕ گژھُن تۄہہِ پٮ۪ٹھ، مگر تُہنٛز کٲم چھِ یہِ صاف تھاوُن، تاکہِ تُہۍ روٗزِو پننہِ بیمارِ نِش محفوٗظ۔ یِہوٚے مثال چھِ أکِس بندے خداے تعالیٰ سٕنٛز کہِ یہِ چھُ پرٛٮ۪تھ دۄہ گۄناہ کران، چوٗنٛکہِ یہِ چھُ آلوٗدٕ گژھان صُبح پٮ۪ٹھ شام تام گۄناہن منٛز۔ خداے تعالیٰ چھُس حُکم دِوان، میانہِ بندٕ، ژٕ گوٚکھ گۄناہن منٛز مُبتلا، بہٕ چھُس غفور الرحیم، بہٕ چھُس ستار العیوب، بہٕ چھُس عفو تہٕ بخشش کرن وول خدا۔ مےٚ چھُ تُہنٛدٮ۪ن حالن پٮ۪ٹھ رحم یِوان، مےٚ چھِ تُہنٛز حالت پکِتھ، تُہۍ نہ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ تُہۍ یتھ حالتس منٛز یژھو تھاوٕنۍ، تُہۍ ہا روٗزِو تتھ حالتس منٛز، مگر مےٚ چھُ یِوان تۄہہِ پٮ۪ٹھ رحم۔ ؤلِو یِیِو، کٔرِو میانہِ بارگاہہِ منٛز طلب استغفار۔ بہٕ چھُس غفور الرحیم پروردگارِ عالم۔ توے فرمو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم خصوصیت سان ائمہ معصومین علیہم الصلوۃ والسلام یِمن پرٛٮ۪تھ رٮ۪تس پنٕنۍ فضیلت، خصوصیت سان ماہ رجب المرجب، ماہ شعبان المعظم، ماہ رمضان المبارک، ماہ ذی قعد، ماہ ذی الحجہ، ماہ محرم، یِم چھِ کینٛہہ خاص رٮ۪تھ یِمن منٛز معصومین علیہم الصلوۃ والسلام اسہِ تاکید کٔر کہِ یہِ چھُ طریٖقہٕ کہِ تُہُنٛد پروردگار عالم گژھِ تۄہہِ رٲضی، تُہنٛدٮ۪ن گُناہن کرِ عفو، تُہنٛدٮ۪ن گُناہن، تُہنٛدٮ۪ن خطاہن کرِ درگُزر۔ اگر تُہۍ تٔمۍ سٕنٛدِ بارگاہہِ منٛز بار بار یِیِو، پننٮ۪ن گُناہن ہُنٛد اقرار کٔرِو، پننِس پروردگار عالمس برونٛہہ کنہِ پنُن سر جھُکٲیِو، پروردگار عالم بخشہِ۔ پروردگار عالم چھُ واریاہ، اگر ان کان ذنبی عظیم فعفوہ اعظم، اگر سٲنۍ گُناہ کۭتیاہ تہِ آسن، تِم چھِ بنان، یِم چھِ عظیم گُناہ، مگر ییٚلہِ خداے تعالیٰ سُنٛد عفو چھُ مُقابلس منٛز یِوان، سُہ چھُ اعظم۔ یعنی یِتھ پٲٹھۍ أسۍ وَنان چھِ، خداے تعالیٰ چھُ اکبر۔ اکبر کیٛاہ گوٚو؟ ساروی کھۄتہٕ بوٚڑ۔ یہِ چھُ تیُتھ لفظ استعمال گژھان کہِ ییٚمہِ پتہٕ بجرُک حد چھُنہٕ بیان یِوان کرنہٕ۔ ساروی کھۄتہٕ بجر یُس چھُ، سُہ چھُ خداے تعالیٰ ہس پانس۔ یِتھے پٲٹھۍ ییٚلہِ أسۍ گُناہ چھِ کران، تِم چھِ عظیٖم سٲری سمان۔ سٲری گُناہ ییٚلہِ کرو، پتہٕ چھِ تِم عظیٖم گُناہ سپدان۔ مگر ییٚمہِ ساتہٕ خداے تعالیٰ کُن نظر چھِ تراوان، خداے تعالیٰ چھُ بخشش منٛز اعظم۔ سُہ چھُ کۭتیاہ گُناہ تہِ ہٮ۪کان انسانس محو کٔرِتھ، اگر بندے خدا پشیمان گٔژھِتھ پننِس پروردگارِ عالم سٕنٛزِ بارگاہہِ منٛز گُناہن ہُنٛد اقرار کٔرِتھ تٔمِس طلبِ بخشش کرِ، تٔمِس برونٛٹھ کنہِ پننٮ۪ن گُناہن ہُنٛد استغفار کرِ، تٔمِس برونٛٹھ کنہِ پننٮ۪ن خطاہن ہُنٛد درگُزر کرناونہٕ خٲطرٕ درخواست پیش کرِ۔ خداے تعالیٰ چھُ بخشان۔ یِم چھِ ذرائع، یِتھ پٲٹھۍ ییٚمہِ سۭتۍ تقویٰ الٰہی أسۍ اختیار ہٮ۪کو کٔرِتھ۔ ذرائع چھِ سٲری کُنہِ وسیلہٕ ذٔریعہٕ أسۍ ہٮ۪کان حٲصِل کٔرِتھ۔ مثلاً، کانٛہہ چیٖز اگر أسۍ خداے تعالیٰ ہَس قریٖب گژھنہٕ خٲطرٕ استعمال کرو، تتھ گژھِ آسُن گۄڈٕ اسہِ ہاوَن وول کانٛژھا، گژھِ نا وَنَن وول کانٛژھا، کانٛہہ گژھِ آسُن وَنَن وول کہِ ییٚمے سۭتۍ واتَکھ ژٕ خداے تعالیٰ سٕنٛزِ بارگاہہِ منٛز۔ یِہوٚے چھُ یہِ طریٖقہٕ ییٚمہِ سۭتۍ ژےٚ خداے تعالیٰ رٲضی گژھی، چانٮ۪ن گُناہَن کَرِ عفو، چانٮ۪ن لغزشن کَرِ درگُزر۔ وَنَن وول گژھِ نہٕ آسُن، وَنَن وول ما گژھِ پانہٕ آسُن بے ایمان، وَنَن وول ما گژھِ آسُن پانہٕ سُہ ییٚمِس وَتھ آسہِ پانَس رٲومٕژ تہٕ باقیَن کیٛاہ ہایہِ وَتھ؟ وَتھ ہاوُک گژھِ آسُن وَتھ، منزِلِ مقصوٗد پانہٕ زانان۔ یُس نہٕ منزِلِ مقصوٗد پانہٕ آسہِ زانان، سُہ ہیٚکہِ بیٚکِس گُمراہ کٔرِتھ۔ لہذا پروردگارِ عالمن کٔرۍ اَمہِ خٲطرٕ 124,000 انبیاء مبعوث، تاکہِ بندگانِ خداین ونن وقتاً فوقتاً، زماناً، مکاناً، پرٛٮ۪تھ کُنہِ جایہِ پٮ۪ٹھ کہِ تُہۍ کُس طریٖقہٕ کٔرِو اختیار تاکہِ پروردگارِ عالم گژھِ تۄہہِ رٲضی۔ یِہوٚے رضا سمجھِنۍ، یِہوٚے رضا ہاوٕنۍ تہٕ اَتھ پٮ۪ٹھ عمل کَرٕنۍ، اَتھ چھِ وَنان تقویٰ الٰہی۔ مگر تقویٰ الٰہی خٲطرٕ گژھن آسٕنۍ کینٛہہ حیثیت، کینٛہہ شخصیت، یِم اِنسانَس وَنن، ژےٚ کیٛاہ چھُے کَرُن۔ یَتھ زمانَس منٛز کوٚرُن پیش حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صلوات سۭتۍ۔ فرمووُن پننِس نبیَس یِمن ون کہِ تُہۍ کِتھ پٲٹھۍ گٔژھِو خداے تعالیٰ رٲضی۔ بس یہِ تۄہہِ نبی خدا ونیو، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرمایو، تتھ پٮ۪ٹھ کٔرۍزیو عمل۔ یِتھ پٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم زندگی گُزاریو، تِتھے پٲٹھۍ گُزٲرۍزیو زندگی۔ یِتھ پٲٹھۍ پیغمبر اسلام پننٮ۪ن ہمساین سۭتۍ برتاو کریو، یِتھے پٲٹھۍ کٔرۍزیو پننٮ۪ن ہمساین سۭتۍ برتاو۔ یِتھ پٲٹھۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم نماز پریو، یِتھے پٲٹھۍ پٔرۍزیو نماز۔ یِتھے پٲٹھۍ مانس، یہِ سمجھو نہٕ کہِ مثلاً فقہی اختلاف چھُ، بعضے چھِ نرِ بند کٔرِتھ پران نماز، بعضے چھِ اتھٕ یلہٕ ترٲوِتھ پران نماز۔ یہِ گوٚو نہٕ مطلب یِتھے کٔنۍ پٔرۍزیو، امیُک معنی چھُنہٕ یہِ کِہیٖنۍ، بلکہِ ییٚمہِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم نمازِ ہٕنٛز تعلیٖم چھِ دِوان، تِم تمام رموز سمجھِتھ پٔرۍزیو نماز۔ پیغمبرن فرمو، ژٕ پرکھ نماز، ان الصلاۃ تنہی عن الفحشاء والمنکر، یہِ نماز تھایو تۄہہِ منکراتو نِش دوٗر۔ پیغمبر ما ونہِ یِتھے کانٛہہ کتھ، العیاذ باللہ، ییٖتِس کالس نہٕ اتھ منٛز بوٚڑ بار راز آسہِ، سُہ راز سمجھزیو۔ پیغمبر سُنٛد سُہ راز سمجھزیو کہِ پیغمبرن کیٛاہ فرمو۔ کیٛازِ فرمووُن کہِ یہِ تھایہِ تمام؟ اکھ صلوات سۭتۍ برونٛہہ۔ پیغمبر صلی اللہ علیہ وسلم کیٛازِ فرموو کہِ یہِ چھُ تمام منکراتو نِش دوٗر تھاوان؟ تِتھے پٲٹھۍ پرو نماز، سُہ خلوص کرو پٲدٕ نمازِ منٛز، ہاں، سُہ للہیت کرو نمازِ منٛز پٲدٕ۔ یہِ پرو نہٕ وۄتھا بیٹھی کرو نہٕ کِہیٖنۍ، فارمیلٹی کرو نہٕ کِہیٖنۍ، لُکن دھوکہٕ دِنہٕ باپتھ۔ حالانکہ یہِ دھوکہٕ چھُ اِنسانس پتہٕ پانس لگان۔ امہِ خٲطرٕ چھنہٕ نماز پرٕنۍ کِہیٖنۍ۔ نماز چھِ پرٕنۍ امہِ موٗجوٗب چون کریکٹر گژھِ بنُن، چانہِ زندگی گژھِ بدلاو پٲدٕ کرٕنۍ یہِ نماز۔ نماز گژھِ ژےٚ اکھ، یہِ چھُ سُہ ربط یُس بین العبد الی اللہ، خدایس تہٕ بندس درمیان یُس رابطہٕ چھُ، بین العبد والمعبود، عبدس تہٕ معبودس درمیان یُس ربط چھُ، یہِ چھُ سُہ راز، نماز چھُ سُہ راز۔ ییٚلہِ سُہ نماز منٛز، نماز پرنہٕ پتہٕ سُہ راز ژےٚ حٲصِل گژھِ، تیٚلہِ چھِ نماز نماز۔ پتہٕ چھِ اتھ یَلہٕ ترٛاوِ کانٛہہ، اتھ بنٛد تھاوِ کانٛہہ۔ یہِ چھُ اختلاف فقہ، اتھ پٮ۪ٹھ کرو نہٕ بحث کِہیٖنۍ۔ کِتھ پٲٹھۍ نہٕ؟ توے فرمو پروردگار عالمن قرآن مجیدس منٛز پیغمبر اسلامس مخاطب کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن میانٮ۪ن بندن ؤنِو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تُہنٛدِ خٲطرٕ اوس، اگر کانا اصلی معنی کڑو نا، کانا چھُ عربیت منٛز گژھان استعمال، فعل، یہِ چھُ ماضی خٲطرٕ استعمال گژھان۔ یہِ کیٛاہ مطلب؟ پیغمبر اوس اکہِ عامل فعل پٮ۪ٹھے اوسا پیغمبر؟ پیغمبر کر بنیو پیغمبر؟ 40 عامل فعلس منٛز۔ أسۍ وَنو یِتھَے پٲٹھۍ، اکھ عامل فعل آو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس، آو نا؟ عامل فعل چھُوا تۄہہِ تران فِکرِ؟ عامل فعل کتھ چھِ وَنان؟ عامل فعل گوٚو سُہ، ییٚمہِ ؤریہِ ابرہن ہٕنٛدِ ذٔریعہٕ حملہٕ کوٚر خانہ کعبس پٮ۪ٹھ۔ اتھ چھِ وَنان عامل فعل۔ یہِ تہِ بنے اکھ، مطلب، سُہ ؤری گٔنٛزراونُک اکھ ذٔریعہٕ۔ اَمے ؤریہِ آو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس۔ 40 عامل فعلس منٛز کوٚر تیٚلہِ پیغمبر اسلامن، 40 وُہُر ووت نا پیغمبر، آے مبعوث و رسالت کرنہٕ، کوٚرُن اعلان، بہٕ ہسا چھُس پیغمبر اسلام، بہٕ چھُس تُہنٛدِ خٲطرٕ نمونۂ عمل۔ قرآن مجید ونان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، تُہنٛدِ خٲطرٕ اوس۔ پتہٕ چھِ اتھ معنی کران چھُ، کیازِ؟ وۄنۍ ما چھُ یہِ، چاہے گُذشتہٕ زندگی پیغمبر سٕنٛز آسہِ، چاہے موجودٕ زندگی پیغمبر سٕنٛز آسہِ، چاہے تا قیام قیامت یُس نظام محمد رسول اللہ عطا کوٚر سُہ آسہِ، سٲری وقت تہٕ سٲری زمان تہٕ سٲری مکان چھِ نموٗنہٕ پیغمبر اسلام سٕنٛدۍ سانہِ خٲطرٕ، سانہِ زندگی گُزارنہٕ خٲطرٕ چھِ بہتریٖن نموٗنہٕ یِم لمحات۔ اکہِ عامل فعل پٮ۪ٹھ 40 عامل فعلس تام یۄس زندگی پیغمبرن گُزٲر، یہِ تہِ ٲس نموٗنۂ عمل، یہِ ٲس نہٕ غیر نموٗنۂ عمل کِہیٖنۍ۔ اتھ منٛز تہِ ٲسۍ تِم ژٔری۔ توے ووٚن خداے تعالیٰ ہن، یہِ چھُ پیغمبر تمے ساتہٕ اوسمُت، ییٚمہِ ساتہٕ حضرت آدم اوس آبس تہٕ گِلس درمیان، ہے؟ تتھ یِرٕ، یعنی یُس سُہ، تتھ أسۍ ونو، کیٛاہ ونوس أسۍ؟ ویٹ ونوس حظ، ویٹ، کیٛاہ چھِ ناو، کیٛاہ ونوس اتھ؟ میٚژِ یا کینٛہہ، یہِ اوس ویٹ صوٗرتس منٛز، یہِ اوس أدٕر۔ امہِ وِزِ تہِ اوس سون نبی وٕچھان یِم حالات۔ لہذا نبی خدا ییٚمہِ ساتہٕ یتھ دُنیاہس آو، یہِ اوس نبی خدا۔ مگر 40 عامل فعلس منٛز یا 40 ؤری ہٕنٛز زندگی منٛز کوٚر پیغمبرس آو حُکم کہِ وۄنۍ کر ژٕ کھُلم کھُلا پننہِ پیغمبری ہُنٛد اعلان۔ ژٕ ہسا چھُکھ عالمیٖنن ہٕنٛدِ خٲطرٕ نبی رحمت۔ لہذا یۄس تہِ زندگی پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛز چھےٚ، سۄ چھےٚ سانہِ خٲطرٕ نموٗنۂ عمل۔ یہِ کینٛژھا پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرمایہِ، سُہ چھُ سانہِ خٲطرٕ نموٗنۂ عمل۔ یہِ کینٛژھا پیغمبر کرِ، یِم یتھ ارادس تحت، یتھ اندازس تحت پیغمبر کانٛہہ کٲم انجام دِیہِ، سۄ گٔے سیرت پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ تتھ سیرتس پٮ۪ٹھ چھےٚ اسہِ از بس عمل کرنٕچ ضروٗرت۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم وُنہِ اوس نہٕ امیر المومنین یتھ دُنیاہس آمُت کِہیٖنۍ۔ وُنہِ اوس نہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛز کوٗر تہِ یتھ دُنیاہس منٛز آمٕژ کِہیٖنۍ۔ جناب فاطمہ زہرا ٲس نہٕ یتھ دُنیاہس منٛز آمٕژ، وُنہِ اوس نہٕ کانٛہہ امہِ معصومن ہُنٛد فرد آمُت۔ مگر چونکہ یہِ نظامِ کائنات یا کائنات کہِ گُزرنُک نظام اوس خداے تعالیٰ ہن قبل از خلقت آدم بنوومُت، اوس نا؟ وُنہِ اوس حضرت آدم تہِ یتھ دُنیاہس منٛز سوزنَے، تمہِ ساتہٕ اوس یہِ نظام آمُت وجوٗدس منٛز۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اوس اتھ غیر اعلان شدہ نبوت چہِ زندگی منٛز فرماوان اکثر پننٮ۪ن عباداتن منٛز۔ بہٕ ہٮ۪کہٕ نہٕ یہِ جسارت کٔرِتھ، بہٕ ونہٕ، سُہ ہسا اوس نماز یِتھ کٔنۍ پران، یِتھ کٔنۍ ہسا اوس پران، پتہٕ تُلان اعتراض کہِ مثلاً امہِ برونٛہہ کتہِ ٲس نماز آمٕژ؟ یا بعضے ونان کہِ پیغمبر، ییٚمہِ ساتہٕ پیغمبرس وحی آیہِ، سُہ اوس نماز پران، پتہٕ کوٚرنس سوال امیر المومنینن۔ بہٕ کرٕ نہٕ یہِ جسارت کِہیٖنۍ، نہ چھِ مےٚ اتھ بحثس منٛز کوٗشش۔ مےٚ چھُ اصل مقصد کرُن بیان۔ پیغمبر اوس پنٕنۍ عبادات انجام دِوان قانوٗنِ خدایس مطابق۔ پتہٕ اوس تِمن عبادات کٮ۪ن اختتامس پٮ۪ٹھ اکثر ونان دعا کِس صوٗرتس منٛز۔ پیغمبر تہِ اوس دعا کران، تِکیازِ تیٚلے ہیٚچھ نہٕ اَسہِ دعا کرٕنۍ، تیٚلے چھُنہٕ اَسہِ پتہ دعا کیٛاہ گوٚو، تیٚلے چھُنہٕ اَسہِ تگان اَتھٕ تھوٚد تُلٕنۍ۔ یہِ چھُ پیغمبر اسلام سُنٛد سُہ اسوہ، سُے چھِ أسۍ اپناوان۔ پیغمبر اوس اختتامِ عبادتس پٮ۪ٹھ فرماوان، اکھ صلوات سوٗزتو پر محمد۔ چھٲتۍ ٲس خراب، تَمہِ موٗجوٗب چھُس تھوڑا بہت چھُم لگان پان۔ تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ عبادات اوس ٲخرس پٮ۪ٹھ واتناوان، پتہٕ اوسُس قبولیتُک تتھ درجس پٮ۪ٹھ واتناونس۔ قبولیتُک درجہٕ گوٚو ییٚتٮ۪تھ انسان خداے تعالیٰ سۭتۍ براہ راست وۄنۍ کتھ باتھ کرِ۔ پیغمبر اوس فرماوان اتھ ٲخری عبادت کِس حصس پٮ۪ٹھ، اللهم لا تمتني حتى تريني عليا۔ اکھ صلوات سوٗزتو پر محمد۔ کیٛاہ فرماوان اوس؟ خدایا، محمد عربیَس دیٖزٮ۪ن تیٖتِس کالس موت کِہیٖنۍ، یعنی ییٚمہِ دُنیا تُلزٮ۪ن نہٕ تیٖتِس کالس محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کِہیٖنۍ، ییٖتِس کالس نہٕ امیر المومنین سٕنٛدِ رویہِ نازنینٕچ زیارت کرِ۔ اکھ صلوات سوٗزتو بر محمد۔ گویا ییٚمہِ سٕنٛدِس رویہِ نازنینس وٕچھنس پٮ۪ٹھ انبیاء 124,000 آرزو کرن، ناز کرن، تتھ ذات چھِ ونان حضرت علی ابن ابی طالب علیہ السلام۔ اکھ صلوات درود۔ نہ، امہِ کھۄتہٕ بہتر پٔرتو اکھ صلوات۔ أمِس مولاہس کیٛاہ چھُ ناو؟ علی۔ بیٛاکھ تہِ چھُس ناوٕے، مگر کُنہِ ساتہٕ چھِ آسان اِنسانَس غلط فہمی، یا مثلاً سُہ فرق چھُنہٕ ہٮ۪کان کٔرِتھ۔ حیدر تہِ چھُ حضرت علی علیہ الصلوۃ والسلامس اسمِ گرامی، لقب چھُنہٕ کِہیٖنۍ۔ تِکیٛازِ مرحباً کرِ یا سوال، من انت، ژٕ کُس چھُکھ گوٚبرا، ژٕ آکھ مےٚ مُقابلس منٛز۔ أمۍ کیٛاہ ووٚننس واپس؟ سمیت امی حیدرا، مےٚ چھُ پننہِ ماجہِ تھوٚومُت ناو حیدر۔ توے لٔج تٔمِس یہِ تھپھ ہِش تَمہِ ساتہٕ۔ دوٚپنَس، نہ، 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 مےٚ چھُ بوٗزمُت حیدر کُس چھُ۔ لہذا أمِس مولا چھُ ناو علی حیدر۔ عبرٲنی زبٲنۍ منٛز یا بعض زبٲنٮ۪ن منٛز وَنو أسۍ کہِ تَتہِ ٲسۍ وَنان ایٖلیا تہِ، ایٖلیا تہِ ٲسِس وَنان۔ لقب مرتضیٰ۔ مرتضیٰ کیٛاہ گوٚو؟ ییٚمِس رضایہِ خدا حٲصِل آسہِ گوٚمُت۔ امیر المومنین، امیر المومنین، یِم چھِ أمۍ سٕنٛدۍ القاب۔ القاب گٔے تِم، یِم کانٛہہ خوٗبی ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛز ظٲہِر چھِنہ گژھان، وٕچھان چھِ ییٚمِس منٛز چھِ یِم صفات۔ مثلاً اکھ طالب علم چھُ یِوان واریاہ کال پٔرِتھ أکہِ حوزٕ پٮ۪ٹھٕ، پتہٕ چھِ تِم پنٕنۍ علمی کارنامہٕ سُہ ہاوان۔ پتہٕ چھُ تٔمۍ سٕنٛدِ خطابت وٕچھان تُہۍ، یا تٔمۍ سُنٛد تحریر وٕچھان تُہۍ، تٔمۍ سٕنٛز تصنیف وٕچھان تُہۍ۔ پتہٕ چھُ زمانہٕ ونان تٔمِس، یہِ ہسا گوٚو علامہ صٲب، چھِنہ ونان؟ یہِ علامہ چھُ، یہِ چھُ لقب دِوان، یہِ چھُ زمانہٕ ہٮ۪کان لقب دِتھ۔ کُنہِ ساتہٕ چھُ خداے تعالیٰ سٕنٛدۍ انبیاء تہِ ہٮ۪کان بعضے انبیاہن لقب پننہِ طرفہٕ دِتھ۔ لہذا مرتضیٰ امیر المومنین چھِ حضرت امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛد لقب۔ ابو الحسن، ابو الائمہ، ابو الحسن حضرت امام حسن سُنٛد والد گرامی۔ ابو الائمہ گوٚو ائمہ معصومین ہُنٛد بابہٕ، کٲشِر پٲٹھۍ وَنو۔ اتھ چھِ ونان عربی زبٲنۍ منٛز، یہِ نسا گوٚو نہٕ لقب کِہیٖنۍ، اتھ چھِ ونان کنیت۔ حضرت امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس بابس کیٛاہ اوس ناو؟ ضروٗری چھُنہ تُہۍ، أسۍ چھِ حضرت امیر المومنین سُنٛد بوزُن چھُنہ؟ کیٛاہ اوس ناو؟ ابو طالب۔ ابو طالب اوسُس نہٕ ناو کینٛہہ، ابو طالب ٲسٕس کنیت۔ کیٛاہ ٲسٕس؟ کنیت۔ ابو طالب ٲس سٲنِس مولا سٕنٛدِس والد گرامی سٕنٛز کنیت۔ تِکیٛازِ تِمن ٲسۍ فرزند زِٹھۍ یہِ طالب، طالب، عقیل، جعفر، ام ہانیہ، یِتھے پٲٹھۍ اوس پتہٕ حضرت علی ابن ابی طالب علیہ السلام، چونکہ زیُٹھ اولاد اوس طالب، توے ٲسۍ ونان ابو طالب۔ ابو گوٚو باب، طالب گوٚو تٔمِس ییٚمِس ناو چھُ، تٔمِس کُن چھُ اتھ اضافت گژھان۔ اصلی ناو کیٛاہ چھُس؟ عمران۔ اصلی ناو چھُ أمِس عمران۔ والدہ ماجدہ فاطمہ بنت اسد بنت خویلد، ہاں؟ یہِ ٲس أمِس والدہ گرامی۔ بہٕ وَنہٕ، وۄنۍ زَن کَرٕ بہٕ تۄہہِ یہِ سوال، سٲنِس امیر المومنین سٕنٛدِس آغہٕ سٕنٛز ولادتُک تٲریٖخ کیٛاہ چھُ؟ تَلہٕ سا ؤنِو تُہۍ وۄنۍ۔ مثلاً، ہاں؟ 13 رجب المرجب، سن آسے کانٛہہ، سن تہِ کٔرِو بیان۔ سٲری چھِ زانان 13 رجب المرجب چھُ أمۍ سٕنٛز ولادتُک تٲریٖخ، مگر سن تہِ آسہِ کانٛہہ۔ کُس ہجرتُک کانٛہہ ؤری اوسا؟ تُہۍ ؤنِو ہجرتُک ؤری اوس، وُنہِ اوس نہٕ ہجرتٕے، وُنہِ اوس نہٕ پیغمبر آمُت، پیغمبر بنیومُت، وُنہِ اوس نہٕ پیغمبر پیغمبری ہُنٛد اعلان کوٚرمُت۔ ہجرت کر ٲس؟ شاباش، اصل چھُ 30 عام الفیل۔ گویا کہ سٲنِس پیغمبر سٕنٛز ولادت چھِ 1 عام الفیل، سٲنِس امیر المومنین، سٲنِس آغہٕ سٕنٛز ولادت چھِ 30 عام الفیل۔ اتُک تام چھُ عام الفیل، وُنہِ آیہِ نہٕ ہجرت کِہیٖنۍ۔ ازدواج حضرت سیدہ جناب فاطمہ زہرا سلام اللہ، جان سون فدا، تٔمۍ سٕنٛدِس بجرس تہٕ تھجرس، تٔمۍ سٕنٛدِس حجت خدا آسنس پٮ۪ٹھ۔ تٔمۍ سُنٛد ناو ہٮ۪نہٕ سۭتۍ چھُ اَکہِ اَندٕ دِل سرشار گژھان، بیٚکہِ اَندٕ چھُ دِل زخمی تہٕ داغدار گژھان۔ ام البنین، امام حسن، امام حسین، حضرت زینب، ام کلثوم، حضرت عباس، محمد حنفیہ، جناب محسن، یِم چھِ اولاد حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدۍ معروف اولاد۔ امہِ علاوٕ تہِ چھِ اولاد کینٛہہ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ، مگر بعضے جایہِ اوس امیر المومنین گژھان دوٗر سفرس پٮ۪ٹھ، پتہٕ ٲس پٮ۪وان نِکہٕچ ضروٗرت۔ تِم تہِ چھِ اولاد، یِمن ہُنٛد تذکیر ییٚتہِ چھُنہٕ، تِم چھِ تاریخ چٮ۪ن کِتابن منٛز ژھانٛڈٕنۍ، أتی چھُ لگان پتہ کہِ تِم کم ٲسۍ۔ تِم چھِ مشہوٗر و معروٗف، یِم بطنِ جناب فاطمہ زہرا تہٕ بطنِ جناب ام البنین سٕنٛدِ بطنہٕ پٮ۪ٹھ چھِ یتھ دُنیاہس منٛز اسہِ برونٛٹھ کنہِ متعارف آمٕتۍ کرنہٕ۔ شہادت 21 ماہ رمضان المبارک، کل عمر گُزٲر سٲنۍ پیغمبر، سٲنۍ امیر المومنین یتھ دُنیاہس منٛز 63 ؤری۔ یہِ گژھِ آسُن سٹیپ باے سٹیپ پتہ اَسہِ۔ تِکیازِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ما روٗد پتہٕ دُنیاہس منٛز، سُہ درٛاو نا ییٚمہِ دُنیا۔ کل نفس ذائقۃ الموت، پرٛٮ۪تھ کٲنٛسہِ چھُ ییٚمہِ دُنیا نیرُن۔ مگر پیغمبرن چھُ فرمومُت پننٮ۪ن اصحابن برونٛٹھ کنہِ، تمام عربہٕ کٮ۪ن لُکن برونٛہہ کنہِ، کیٛاہ چھُن وَنان؟ خداے تعالیٰ چھُ وَنان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، تۄہہِ چھُو زندگی گُزارٕنۍ، نمونۂ عمل بنٲوۍزیون زندگی گُزارنس منٛز پیغمبر اسلام سٕنٛز زندگی، پیغمبر اسلام سٕنٛز سیرت۔ زندگی نہٕ، زندگی منٛز چھِ ہٮ۪کان دِکھاوا ٲسِتھ، ہاں؟ اگر ژٕ تہِ لاگکھ پلو، بہٕ تہِ لاگہٕ پلو، مگر پلو لاگنس چھے ژےٚ الگ نیت، مےٚ چھِ الگ نیت۔ سۄ نیت یۄس چھِ لاگناوان چیٖز، تتھ چھِ ونان سیرت۔ تتھ نیت کِس بُنیادس پٮ۪ٹھ گژھِ آسُن چیٖز۔ وۄنۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛامٕتۍ، مگر خدا چھُ ونان، ژٕ ہسا چھُکھ یِہِنٛدِ خٲطرٕ نموٗنۂ عمل۔ وۄنۍ کُس چھُ تیٚلہِ نموٗنۂ عمل؟ دعا اووُ یاد، یتٕتۍ پیغمبر اوس فرماوان، اللہم لا تمتنی حتی ترینی علیا۔ اے خدا، پیغمبر تُلزن نہٕ ییٚمہِ دُنیا تیٖتِس کالس، ییٖتِس کالس نہٕ قائم مقام حضرت علی ابن ابی طالب رہن یتھ دُنیاہس منٛز۔ اکھ صلوات سوزتو۔ گویا سیرت گژھِ روزٕنۍ کمپلیٹ، سیرتس منٛز گژھِ نہٕ منٛزٕ ژھٮ۪ن یُن کِہیٖنۍ۔ توے چھُ پیغمبر کران آرزو، علی گژھِ گۄڈٕ یُن، پتہٕ گژھِ پیغمبر ییٚمہِ دُنیا واتُن، تِکیازِ یہِ چھُ وعدے خدا۔ چھُنا وعدے خدا چھُنا، بہٕ ترٛاوَن نہٕ یہِ زٔمیٖن اَکہِ لمحہ خٲطرٕ خٲلی، کرن نہٕ اَکہِ لمحہ خٲطرٕ حجت خدایس نِش۔ یہِ چھُ آرزوٗیے، یُس آرزوٗیے پیغمبر اسلام آسہِ، سُہ چھُ آرزوٗیے خدا، سُہ چھُ منشے خدا۔ اچھا، أسۍ چھِ نمازِ منٛز اکھ چیٖز پران، مطلب اکثر چھِ أسۍ پران، ییٚمہِ ساتہٕ أسۍ نماز چھِ پران، پتہٕ چھِ أسۍ سلام پھِران، چھِنہ؟ یِم چھِ کینٛہہ راز یِم پٮ۪وان چھِ ونٕنۍ، یِمن کُن متوجہ چھُنہٕ آسان مجمع کُنہِ ساتہٕ کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ نماز تشہد چھِ ختم کران، تشہد چھِ ختم کران، تشہد پتہٕ کیٛاہ چھِ پھِران؟ سلام۔ بس ٲخری جملہٕ کر عرض، نتہٕ اوس امیر المومنین سٕنٛز فضیلت بیان کرٕنۍ، مگر وۄنۍ کرٕ نہٕ بیان وٕنکیٚنس، کیازِ سُہ چھُ فضیلتن ہُنٛد پیکر، تٔمۍ سٕنٛز فضیلت کُس کرِ بیان؟ دُنیاہس منٛز یا چھُ سُہ رُتبہٕ پانہٕ پیغمبر اسلام صلی اللہ علیہ وسلمس، نتہٕ چھُ تِمن خاص صحابن یِم پیغمبر سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پنٕنۍ زندگی ٲسۍ گُزاران، حضرت سلمان۔ نماز چھِنہ أسۍ پران، نمازِ منٛز چھِو تُہۍ ونان تشہد پتہٕ، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ یہِ کِتھ پٲٹھۍ گٔے اَسہِ یَتھ منٛز وٲجِب پَرٕنۍ؟ وۄنۍ چھِنہ أسۍ وٲجِب پَران۔ ییٚمہِ ساتہٕ تُہۍ وَنان چھِو، "السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ"، یہِ کِتھ پٲٹھۍ گوٚو اَسہِ پٮ۪ٹھ وٲجِب؟ وۄنۍ وَنو بٕے تۄہہِ، پیغمبر کھوٚت معراجَس، کھوٚت نا پیغمبر معراجَس؟ ییٚلہِ معراجَس پٮ۪ٹھ کھوٚت، ییٚلہِ قریب تر گوٚو، فتدنیٰ فتدلیٰ فتدلیٰ فکان قاب قوسین او ادنیٰ، یوٗت ووت قریب کہِ دۄن کمٲنٮ۪ن ہُنٛد روٗد دوٗرٮ۪ر، او ادنیٰ وَنو کہِ پتہٕ ہٮ۪کو نہٕ ؤنِتھ کوتاہ قریب گوٚو سون پیغمبر اسلام صلی اللہ علیہ وسلم۔ اور آو صدا، خدائے تعالیٰ ہن کٔر وحی، یا خدائے تعالیٰ ہن دیُت صدا پننِس پیغمبرس۔ کیٛاہ ووٚننس؟ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ خدائے تعالیٰ ہن دِژ آواز پننِس نبیَس سلام کٔرِتھ، سلامتی سوزنس، تقرب کرنس پٮ۪ٹھ، نزدیٖک یِنس پٮ۪ٹھ کہِ چون وجوٗد کوتاہ معظم تہٕ محترم چھُ، ییٚلہِ سلام کرنس، نبی خدا ونہِ سا یور، وعلیکم السلام۔ یہِ چھُ خدا، سلامتین ہُنٛد خالق کُس چھُ؟ خدا۔ تٔمِس کیٛاہ سلامتی کرُن؟ سلام یُس پانہٕ آسہِ خالق سلام، خالق سلامتی یُس پانہٕ آسہِ، ییٚمِس پرٛٮ۪تھ کانٛہہ چیٖز، ییٚمۍ پرٛٮ۪تھ کانٛہہ چیٖز خلق کوٚر، تٔمۍ سٕے کُن اگر أسۍ باز گژھِ تہٕ کُنہِ چیٖزس کرو، یہِ چھُنہٕ حظ خداے تعالیٰ سٕنٛدِس ربوبیتس خلاف؟ پیغمبر اسلام صلی اللہ علیہ وسلمن پھِر سلام واپس۔ دوٚپُس، وۄنۍ اگر خداے تعالیٰ ہن، خداے تعالیٰ ژےٚ کٔرٕتھ مےٚ پٮ۪ٹھ رحمت نٲزِل، واپس دِژ صدا، السلام علینا، سلامتی ٲسِن، یہِ سلامتی روزِن موجود اَسہِ پٮ۪ٹھ ہمیشہ، وعلی عبادہ۔ تِم صالحین بندٕ کم چھِ؟ تِم چھِ تِمے یِم حضرت امیر المومنین سٕنٛدِ ولایتُک اقرار چھِ کران۔ اکھ صلوات سوزتو بر محمد۔ پیغمبرن فرمو، السلام علینا وعلی عباد اللہ الصالحین۔ سلامتی ٲسِن اَسہِ پٮ۪ٹھ، بیٚیہِ ٲسِن خداے تعالیٰ سٕنٛدٮ۪ن نیک بندن پٮ۪ٹھ۔ بیٚیہِ آو صدا، السلام علیکم، تۄہہِ سارنٕے پٮ۪ٹھ سلام۔ وۄنۍ چھَنہٕ نبی خدایس انفرادی طور سلام یِوان کرنہٕ کینٛہہ۔ وۄنۍ دوٚپنس، چون چھُ دعا، میون چھُ قبوٗلیت دعا۔ دوٚپنس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگار عالم کٔرِن پنُن فضل تہٕ کرم، یہِ سلامتی تھٲیِن، یۄس پیغمبر سٕنٛدِ ذٔریعہٕ پننِس اُمتس، پیغمبر اسلام سٕنٛدِس اُمتس سوزُن، پننِس خلقتس سوزُن۔ خدایا، یہِ سلامتی تھاو اَسہِ پٮ۪ٹھ دائم تہٕ قائم۔ خدایا، سٲنِس اہل و عیالس پٮ۪ٹھ تھاو یہِ سلامتی دائم تہٕ قائم۔ خدایا، اگر کانٛہہ مصیبتس منٛز آسہِ، وُنیُک تام نمن حاضریٖنن منٛز، یتھ بستی منٛز یِم مومنیٖن چھِ روزان، یِم جمعس یِوان چھِ، یِم نہٕ جمعس چھِ یِوان، تِمن سارنٕے پٮ۪ٹھ خداے تعالیٰ کرِ تِمن نیک ہدایت، تِم واتن۔ کیازِ؟ مےٚ چھُ یقیٖن، بہٕ چھُس نہٕ یِوان ہاونہٕ خٲطرٕ، قسم بخدا، بہٕ چھُس یِوان فرض یُس مےٚ پننِس نبی خدایس سۭتۍ، پننِس وقتہٕ کِس امامس سۭتۍ وعدٕ چھُ، سُے فرض ادا کرنہٕ خٲطرٕ چھُس ییٚتٮ۪تھ یِوان۔ کانٛہہ پارٹی چھُس نہٕ کران تِتھ پٲٹھۍ جوین امہِ موٗجوٗب کینٛہہ کہِ خبر امہِ سۭتۍ ما بیٚہہِ میون امپریشن کٲنٛسہِ پٮ۪ٹھ۔ نہ، واللہ چھُس یِوان، تِکیازِ مےٚ چھِ پنٕنۍ ذمہ دٲری، مےٚ چھُ یقیٖن میون یہِ کوٗشش دی ثمر ضروٗری۔ بہٕ گژھٕ نہٕ نا اُمید کِہیٖنۍ۔ یقیٖناً وٕچھٕ بہٕ اَمہِ قریٖب یِہوٚے امام بارگاہ آسہِ برابر بٔرِتھ آسان دۄنوَے پۄہر نمازِ، تِمو نمٲزیو سۭتۍ یِم جمعس آسان نماز پرنہٕ خٲطرٕ یِوان۔ بہٕ گژھٕ نا اُمید۔ خدایا، ییٚتہِ چہِ بستی پٮ۪ٹھ کر پنٕنۍ رحمت نٲزِل۔ خدایا، نمن حاضریٖنن پٮ۪ٹھ کر پنٕنۍ رحمت نٲزِل۔ خدایا، یۄس سلامتی ژےٚ پننِس نبی خداے سٕنٛدِ ذٔریعہٕ از یتھ موقعس پٮ۪ٹھ اسہِ عطا کٔرٕتھ، یُس ولادت حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ، خدایا، یہِ سلامتی تھاو ہمیشہ یتھ بستی پٮ۪ٹھ، تمام مومنین بستین پٮ۪ٹھ دائم تہٕ قائم۔ خدایا، تمام مصیبتو نِش دِکھ نجات۔ خدایا، تۄہہِ نمن حاضریٖنن دِ تمام مصیبتو نِش نجات، تمام مشکلات کرُکھ آسان۔ خدایا، زراعتن کرُکھ برکت۔ خدایا، یس کٲم کرن حلال ذرایع سان، خدایا، تتھ کرُکھ بٔڑ برکت عطا۔ خدایا، یُس کار کرن، تتھ کارس کرُکھ برکت عطا۔ خدایا، اولادن کرُکھ علمُک بہار عطا۔ اولادن کرُکھ سلامتی ہُنٛد بہار عطا۔ خدایا، اولاد تھاو اِہِنٛد باصحت و سلامت۔ خدایا، ییٚمہِ قومٕکۍ جوان، ییٚمہِ گامٕکۍ جوان تھاوُکھ محفوظ از ہر بلا۔ خدایا، یتھ گامس منٛز کر نظام مصطفیٰ قائم کرنس منٛز اسہِ بہترین مدد۔ خدایا، امام زمانہ کرُن اسہِ نِش راضی تہٕ خوشنود۔ خدایا، تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پر نور۔ بحق بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔